علیکُم، یہِ حظ ووت آز اَسہِ کَٹر کَمپٔنی ہِنٛدِ طرفہٕ گِفٹ، پانٛژھ آنٛچ چھِ یہِ، بیٚیہِ چھِ یہِ واٹَر پرٛوٗف، اگر یہِ آبَس منٛز تہِ چَلاوُن اَتھ چھِنہٕ کانٛہہ تہِ پرٛابلِم. یہِ اوٚن اَسہِ وٕنۍ اورَے ووت یہِ وٕنۍ، بیٚیہِ چھِ یہِ فاس ٹایپ تہِ، یَتھ ہیٚکِو تُہۍ وٕچھِتھ. پانٛژھ آنٛچ چھِ، اگر آب بالٹیٖنَس منٛزٕے أسۍ ترٛاوُن چَلاوو اَتھ چھُنہٕ کانٛہہ ٹٮ۪نشَن گژھان. بیٚیہِ چھِ وِد آوُٹ کَرَنٛٹ تہِ، کَرَنٛٹ تہِ چھِنہٕ یہِ دِوان کِہیٖنۍ. بَڑٕ مضبوٗط کَٹَر چھِ سٕپیشَل. یہِ ووت ڈایریکٹ مےٚ کَمپٔنی ہِنٛدِ طرفہٕ حضرت. اِنشاء اللہ تُہۍ تہِ کٔرِو کٲم یِتھَے پٲٹھۍ یِتھ کٔنۍ بہٕ چھُس کَران. بیٚیہِ چھِ حضرت یہِ واڈ کیٛاہ، 2020 چھِ یہِ وولٹہٕ، 1700 واڈ چھِ یہِ جِنابو، یہِ ہیٚکِو تُہۍ وٕچھِتھ. 1700 واڈ چھِ یہِ پاوَر کَٹَر، بیٚیہِ چھِ 5 آنچہِ. اِنشاء اللہ مےٚ چھِ اُمید تُہۍ تہِ کٔرِو یِتھَے پٲٹھۍ کٲم یِتھ کٔنۍ بہٕ چھُس کَران، تہٕ تۄہہِ تہِ ہٮ۪کَن یِم انعامات میٖلِتھ.